تۄہہِ چھُو پَتہ، ییٚتہِ چھِ اَسہِ لایٹ آسان زٕہٕنۍ۔ مےٚ سوٗنٛچ، آز یِمو، آز کَرو بایَن سۭتۍ کَتھ۔ یَتھ چھِ کیٛاہ تام فِلٹر تہِ یِوان لَگاونہٕ یار۔ بہٕ چھُسا یِوان کاژُر یار؟ مےٚ چھِ اُمید کہِ سٲری دوست آسَن ٹھیٖک۔ وٕنہِ کوٚر نہٕ کٲنٛسی جویِن۔ آز کوٚر مےٚ واریاہ ٹایمہٕ پَتہٕ لایِو، کیٛازِکہِ بہٕ اوسُس تَنہٕ پٮ۪ٹھ آوُر تہٕ ٹایم اوس نہٕ بیٚیہِ یِوان کینٛہہ تہٕ آز کوٚر مےٚ لایِو۔ مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک۔ کیٛاہ حال چال بیٚیہِ؟ میٛٲنۍ کَتھ چھا اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ بَٹُن تھاوو بنٛد۔ کَتھ چھا یِوان میٛٲنۍ اَصٕل پٲٹھۍ کِنہٕ نہ؟ آواز چھا یِوان؟ آز لاگو نہٕ مےٚ مایِک کینٛہہ، کیٛازِکہِ سۄ گٔے خراب، تَوَے۔ مایِک چھا اَصٕل پٲٹھۍ چَلان؟ بیٚیہِ چھا اَصٕل پٲٹھۍ میون فیس یِوان اَتھِ؟ فیس آسہِ نہٕ اَصٕل پٲٹھۍ یِوان کِہیٖنۍ اَتھِ، یہِ چھِ مےٚ پَتہ، کیٛازِکہِ لایٹ چھِ تھوڑا کَم۔ یہِ چھِ مےٚ سٹینٛڈ لایٹ لَگٲومٕژ۔ توتہِ چھِ مےٚ اُمید کہِ توتہِ چھُس بہٕ تھوڑا یِوان اَتھِ، بیٚیہِ آواز آسہِ اَصٕل پٲٹھۍ یِوان۔ تُہۍ چھِو نہٕ وَنٲنی کومٮ۪نٛٹ سیٚکشَنَس منٛز آواز چھِ اَصٕل پٲٹھۍ یِوان کِنہٕ نہ۔ آز کوٚر مےٚ واریاہ ٹایمہٕ پَتہٕ لایِو۔ مےٚ سوٗنٛچ تھوڑا کَرو بایَن سۭتۍ، پنٛنٮ۪ن کشمیٖر کٮ۪ن بایَن سۭتۍ کَتھ باتھ۔ لایِوَس منٛز یی واریاہ مَزٕ، مےٚ چھِ اُمید تُہۍ کٔرِو نہٕ لایِو سِکِپ کینٛہہ۔ لایِوَس منٛز یی زبردست مَزٕ۔ اچھا، وایِس آف آشوٗ چھُ وَنان آ رہا ہے۔ اچھا، آواز چھِ اَصٕل پٲٹھۍ یِوان۔ سید ولاگز تہِ چھُ وَنان آواز چھِ یِوان۔ اچھا، تیٚلہِ گوٚو اَصٕل۔ آواز چھِ یِوان۔ لایٹ چھِ یِوان ڈِم، لایٹ چھِ یِوان اَصٕل پٲٹھۍ۔ کیمرا لایٹ، بہٕ چھُسا اَصٕل پٲٹھۍ یِوان اَتھِ کِنہٕ نہ؟ بہٕ چھُسا اَصٕل پٲٹھۍ یِوان اَتھِ؟ سمارٹ ہا، سمارٹ چھُسا بہٕ یِوان اَتھِ؟ ایانا چھِ وَنان، سلام بھائی جان۔ وعلیکم سلام۔ ہیٖرو ہسا، اچھا، بہٕ چھُس واریاہ سمارٹ یِوان اَتھِ۔ زیادٕ سمارٹ ما چھُس یِوان اَتھِ؟ تیٚلہِ کَرٕ بہٕ لایٹ ڈِم یار۔ اَتھ تہِ چھِ علاج۔ بیٚیہِ چھِ مےٚ کوٚمنِٹی ٹیبَس منٛز کوٚر مےٚ اَکھ پوسٹ اَپلوڈ۔ کَتھ مُتعلِق کَرے مےٚ، گوٚو مٔشتٕے۔ کیو این اے ویٖڈیوَس خٲطرٕ، تَتھ منٛز تہِ کٔرۍزیو کوسچن۔ لمبے رکھیں۔ ایکچُؤلی چھُنہٕ مےٚ پَتہ، مےٚ چھُ تھوڑا گوٚنٛگُر مَس، اَکہِ کَٹٲے زٕ دۄہ چھِ گژھان، اَکہِ دۄہ چھُ مےٚ بیٚیہِ آسان مَس آمُت، سَمجھی چھُنہٕ یِوان یار، یہِ کَپٲرۍ چھُ یِوان۔ آفتابُک اَڈٕ۔ اچھا، بہٕ چھُس آفتابُک اَڈٕ۔ شُکریہ بھائی۔ نہ، اَپزِ آسان گِنٛدان مےٚ، کِنہٕ بہٕ چھُس پَزی آفتابُک اَڈٕ؟ تُہۍ کَتہِ چھِو روزان؟ وٕنکیٚنَس چھِ وٕچھان، 12، 13، 14 چھِ وٕچھان وٕنکیٚنَس۔ تُہۍ چھِوا ساوُتھٕکۍ کِنہٕ نارتھُک چھِ کانٛہہ یَتھ منٛز؟ کَمہِ ڈِسٹِرٛکٕکۍ چھِو روزان وٲلۍ؟ ایانا چھِ وَنان، ایک بات بولو، عٲش کٔرِتھ، کیٛاہ چھُ مےٚ وَنُن؟ پَزی ہا، اچھا۔ بیٚیہِ چھِو گَرِ سٲری ٹھیٖک، کیٛاہ حال چال؟ مےٚ ووٚن آز کَرو لایِو سٹریٖم، کیٛازِکہِ چَنَل تہِ چھِ بیٚیہِ ڈیڈ تہٕ مےٚ ووٚن لایِو سٹریٖم کَرو۔ ترٛال لارموٗ، اچھا، ترٛال مطلب پُلوامہ پٮ۪ٹھ چھِو تُہۍ، ہاں؟ ہیلو بھائی، ٹھیک ہو؟ UP upcoming star. وعلیکم السلام بھائی، بس ٹھیٖک۔ ژےٚ کوٚرُتھ ہیلو بھائی، مےٚ کوٚرمَے وعلیکم السلام بھائی۔ ژےٚ ٲسی کَرٕنۍ سلام، ژےٚ کٔرٕتھ نہٕ سلام کِہیٖنۍ، ژےٚ ووٚنُتھ ہیلو بھائی یار۔ مےٚ تہِ ووٚنمَے وعلیکم السلام۔ نِماز چھُکھا پَران؟ آ، نِماز چھُس پَران۔ Love you, love you too dear. Faisal Ahmad چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ مےٚ چھِ اُمید کہِ سٲنۍ سٲری دوست آسَن ٹھیٖک۔ بیٚیہِ مےٚ ووٚنمو نا، کوٚمنِٹی پوسٹ کوٚر مےٚ upload Q N A video خٲطرٕ، تَتھ منٛز تہِ کٔرۍزیو پَنٕنۍ کوسچن، کٔرۍزیو سبمِٹ۔ یہِ تۄہہِ دِماغَس منٛز کانٛہہ تہِ کوسچن آسیو، وٕنکیٚنَس تہِ ہیٚکِو تُہۍ مےٚ کانٛہہ کوسچن پرٛژھِتھ، اگر کٲنٛسہِ کینٛہہ کوسچن آسہِ۔ ایانا چھُ وَنان، آپ کی ممی کو میں جانتی ہوں۔ اچھا، اچھا۔ تُہۍ کَتہِ چھِو روزان؟ فیصل احمد وَنان، گھر میں سب ٹھیک ہیں؟ ہاں، اَسہِ چھِ سٲری ٹھیٖک، تُہۍ چھِوا ٹھیٖک یار؟ فیصل، آ، فیصل چھُ وَنان، کیٛاہ سا جِناب، ٹھیٖک چھُکھا؟ بَس جِگر، ٹھیٖک چھُکھا؟ ٹھیٖک یار۔ یہِ فیصل، یہِ ترٛاوَن نہٕ بہٕ کِہیٖنۍ، أمِس حظ چھِ مےٚ ییٖژ ژَران یار، ترٛاوَن نہٕ بہٕ کِہیٖنۍ یار۔ آکی آفیشل چھُ وَنان، السلام علیکم بھائی، میں جھکاس پرینک سے ہوں، آپ اپنے بھائیوں کو بولو ان کو سپورٹ کرو۔ ایکچولی بھائی، بہٕ وَنے ژےٚ اَمیُک پَتہٕ ریٖزن۔ بہٕ آوُس اوترٕ ایکچولی لایِو، اَتہِ ووٚنُکھ واریاہو یِتھ پٲٹھۍ، وَن ژٕ سٲنۍ چینل کر سبسکرایب، سٲنۍ چینل کر۔ مےٚ ووٚن واریاہَن ہُنٛد تہٕ مےٚ گوٚو پَتہٕ سۄ لایِو، تَتھ آے ریسٹرکشن، سُہ گوٚو یار پانے غٲب۔ انشاءاللہ نیکسٹ ویڈیوَس منٛز وَنہٕ بہٕ، مےٚ چھُنہٕ یادٕے روزان، ژٕ پٲوزِ مےٚ یاد۔ بھائی کیا کر رہے ہو آج کل؟ بس کیٛاہ کران، کڑان دۄہا دۄہا یار غریٖبی ہُنٛد، بیٚیہِ کیٛاہ۔ آپ کہاں سے ہو؟ بہٕ چھُس روزان ڈسٹرکٹ کۄپوٲرِس منٛز، تُہۍ کَتہِ چھِو روزان؟ خانٛدر کر کرکھ؟ خانٛدر کرو انشاءاللہ جلدی، تُہُنٛد گژھِ سپورٹ آسُن۔ اَتھ منٛز تہِ گژھِ تُہُنٛد سپورٹ آسُن، خانٛدر کرو۔ بَتہٕ کھیوٚتا؟ سیُن کیٛاہ اوسوٕ؟ بَتہٕ کھیوٚو مےٚ، سیُن اوس ہَش، گَرِ آسَکھ ہَش رٔنۍمٕژ، میون فیورِٹ سیُن، تَتھ اوس زبردست مَزٕ۔ یارو مت بولو، تیٚلہِ کیٛاہ وَنہٕ بہٕ جِگر؟ آپ کے پاپا کو بھی، I am from پتہ نہیں۔ اچھا، تُہۍ ؤنِو نہٕ کِہیٖنۍ، تُہۍ اَپُز وَنان۔ مےٚ وَن بَتہٕ کھیوٚتا؟ سعید وِلاگَس چھُ وَنان سیُن کیٛاہ اوسوٕ؟ مےٚ ووٚن ییٚکیٛاہ اَسہِ کیٛاہ اوس سیُن۔ یِم کیٛاہ آسَن سَمجھان ہَش کیٛاہ گٔے؟ ہَش گٔے مان ژٕ رازما، رازما چھِنہ؟ گۄڈٕنٮ۪تھ چھِ ترٛاوان، کِتھ پٲٹھۍ سَمجھاوو بہٕ تۄہہِ؟ گۄڈٕنٮ۪تھ چھِ ترٛاوان رازما پھوٚل زٔمیٖنَس منٛز، گژھان چھُ کُل بوٚڑ۔ رازما کُل ہا، رازما کُل چھُ گژھان بوٚڑ، پَتہٕ چھِ نیران تَتھ رازما ہَش، ہَش چھِنہ نیران سیوٚد رازما۔ اگر ییٚتہِ آسہِ کانٛہہ پاپا کا پرا یا پاپا کی پری، تِمَن یی نہٕ سَمٕجھ کِہیٖنۍ۔ ہٮ۪مبہٕ، ہٮ۪مبہٕ، آ، تُہۍ چھِو وَنان، اَسہِ چھِ وَنان ہٮ۪مبہٕ، تُہۍ چھِو وَنان ہٮ۪مبہٕ۔ I understand bro، اچھا، ژےٚ ٲے سَمٕجھ ہٮ۪مبہٕ کیٛاہ گوٚو۔ یُس رِیَل کٲشُر آسہِ تۄہہِ منٛز، تٔمِس یی سَمٕجھ، باقی یی نہٕ کٲنٛسہِ سَمٕجھ۔ او، غصہ آیا بھائی جان کو؟ نہیں، مجھے غصہ نہیں آیا۔ ژٕ چھُکھ نا کران وَنان منٛزَے کیٛاہ تام، بہٕ زانَکھ، پَتہٕ وَنان کیٛاہ تام۔ ہیلو ماما، کیوں کرا؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو جگر؟ کیا حال چال؟ وٕنکیٚنَس چھِ أسۍ وٕچھان 10، 30 نفر۔ کَتہِ چھِو تُہۍ روزان؟ ساوُتھٕکۍ چھا سٲری کِنہٕ نارتھٕکۍ تہِ چھِ؟ بیٚیہِ کَمہِ ڈِسٹِرٛک پٮ۪ٹھ چھِو تُہۍ؟ ژٕ چھُکھا ٹھیٖک؟ بس جِگر کَڑان غریٖبی ہِنٛدۍ دۄہا دۄہا، بیٚیہِ کیٛاہ یار؟ سرٛان ٲسۍ زِ کران، مَل چھی کھوٚتمُت۔ بِلکُل صحیح بھائی، thanks for your opinion۔ بہٕ کَرٕ اِنشاء اللہ جلدی سرٛان۔ ژٕ یِکھ نا گَرٕ، ژٕ گوٚوُکھ یار سرینگر، بہٕ ترٛووتھَس ییٚتہِ کُنُے زوٚنُے یار۔ توتہِ مُلاقاتَے ٲسۍ کَران، نہ چھُکھ آز فون کَران نہٕ کینٛہہ۔ تَموکھ چھُکھا چٮ۪وان؟ بِلکُل، بہٕ چھُس چٮ۪وان منٛزٕ منٛزٕ۔ باسے گِنٛدان یار، وَنان تۄہہِ باسیو پَزی چھِ وَنان۔ بیٚیہِ کیٛاہ حال چال آز یار؟ تُہٕنٛدِ ایریاہَس منٛز کیٛاہ چَلان؟ آج کل آپ کے ایریا میں کیا چل رہا ہے؟ ہمارے ایریا میں تو فاگ چل رہا ہے۔ Yes, I am. خالی بنگس، کیٛاہ چھِ وَنان، خٲلی بنگس پٮ۪کھا گژھا؟ آ، گژھا، کر عٲش۔ اچھا، راتھ گٔیَس بہٕ بنگس یار، مےٚ ووٚن بنگسَس کُن کَرو چکر، تَتہِ آو مَزٕ آو تہٕ زیادٕ مَزٕ آو نہٕ کِہیٖنۍ یار۔ نیکسٹ آتھوار یُس یِنہٕ وٲلۍ چھِ، تَمہِ دۄہ گژھو بیٚیہِ کُنہِ جایہِ۔ تُہۍ ؤنِو، کشمیٖرَس منٛز کُس چھُ ساروی کھۄتہٕ اَصٕل پٕلیس، ییٚتہِ وِلاگ تہِ بَنہِ اَصٕل، بیٚیہِ یی مَزٕ۔ یِم نا ڈِسٹِرٛک وِسٹِرٛک نہٕ کِہیٖنۍ، تُہۍ ؤنِو سون ڈِسٹِرٛک یِتھ پٲٹھۍ، تَتہِ چھِ یِتھ پٲٹھۍ، تُہۍ ؤنِو ٹوٗرِسٹ پٕلیس کُس چھُ اَصٕل۔ راسِک بھائی، love from Handwara, love you too dear۔ ژٕ چھُکھ سٲنی ڈِسٹِرٛک پٮ۪ٹھ، ڈِسٹِرٛک کۄپوارِ پٮ۪ٹھ، تیٚلہِ چھُکھ ژٕ اَسہِ پَنُن نفر۔ ژٕ کَپٲرۍ گوٚوُکھ زِندٕ؟ مُمتاز بشیٖر، بہٕ گوٚوُس وۄنۍ زِندٕ، وۄنۍ ٲسۍ ژٕ تہٕ بہٕ تہِ کَران چیٹ، مےٚ سوٗنٛچ اچانک یار بہٕ کَرٕ لایِو، تہٕ ژٕ ترٛووُتھ مےٚ اَتی یار چیٹچہِ جایہِ یار، بہٕ آوُس لایِو سٹریٖم پٮ۪ٹھ۔ نیل ننگ بیسٹ پلیس، نیل ننگ سُہ کَتھ ڈِسٹِرٛکَس منٛز چھِ؟ میں گیمنگ ویڈیو اپلوڈ کرتا ہوں۔ اچھا بھائی، محنت کٔرِو۔ بن زید گیمنگ کو جانتے ہو کیا بھائی؟ ہاں بھائی، میں اس کو جانتا ہوں۔ Love from Salkot, Salkot means Kupwara. تیٚلہِ گوٚو اَصٕل، ژٕ چھُکھ پننہِ ڈِسٹِرٛک پٮ۪ٹھ اَسہِ۔ سمجھ میں نہیں آ رہا ہے، کشمیر لوگ سمجھتے کیا ہے خود کو؟ خود کو کشمیری لوگ انسان سمجھتے ہیں، بیٚیہِ کیٛاہ یار؟ بہٕ چھُس منٛزَے مذاق تہِ کران، وَنان تۄہہِ منٛز آسیو کٲنٛسہِ شرارت کھسان، اَڑٮ۪ن چھِ شرارت کھسان یار، منٛزَے چھُس بہٕ کینٛہہ وٲڈ وَنان یورٕ واپَس، اَتہِ چھِ کھسان شرارت۔ موبایل تہِ چھِ یار ڈیڈ، موبایل چھِ 14%، کیٛاہ کَرو یار؟ نہ چھِ پاور، موبایل تہِ چھِ ڈیڈ، ڈاٹا تہِ چھِ مۄکلیومُت۔ بڈگام نیلنگ بیسٹ پلیس۔ اچھا بھائی، بڈگام۔ انشاءاللہ گژھو نیکسٹ آتھوارِ بیٚیہِ کُنہِ جایہِ، اصل جایا۔ تَتہِ بناوو وِلاگ فِٹ آیَس منٛز۔ پتہٕ واتناوو تۄہہِ تام۔ وٕچھو، تُہۍ چھِو نہٕ پتہٕ وٕچھِنی یار۔ پتہٕ کیٛاہ وَنو بہٕ تۄہہِ یار؟ آز چھِ بیٚیہِ چینل چلان پوٗرٕ ڈیڈ۔ آز چھِ یار ویٖڈیو وٕچھِنی کانٛہہ۔ ژٕ چھُکھ مگر ہیٖرو باسان۔ مےٚ ما پَزِ یا یار؟ بہٕ چھُسا پَزی ہیٖرو باسان؟ ژٕ ما کر مےٚ زیادٕ خۄش کینٛہہ یار، بہٕ چھُس زیادٕ خۄش گژھان۔ ہیٖرو چھُس باسان۔ تیٚلہِ کٔمۍ ووٚننَے لایِو یُن، موبایل ڈیڈ چھی؟ مےٚ چھِ ایٚکچُؤلی یار، کیٛاہ وَنَے بہٕ ژےٚ، اگر مےٚ کُنہِ ساتہٕ یی نا خیال بہٕ یِمہٕ لایِو یا بہٕ کَرٕ یہِ کٲم، تِژھ پھِرِ ہیٚکہِ نہٕ مےٚ کٕہٕنۍ رُکٲیِتھ یار۔ ژٕ تہِ ہٮ۪کَکھ نہٕ رُکٲیِتھ کِہیٖنۍ۔ موبایل اگر ڈیڈ تہِ آسہِ، سُہ تہِ ہیٚکہِ نہٕ رُکٲیِتھ کِہیٖنۍ۔ راسِک، اور کچھ سناؤ اپنی لائف کے بارے میں۔ بیٚیہِ کیٛاہ بوزناوے بہٕ ژےٚ لایف، پننہِ زندگی ہٕنٛدِس بارس منٛز کیٛاہ وَنَے بہٕ ژےٚ؟ اگر کٲنٛسہِ کانٛہہ کوسچن چھِ، سُہ ہیٚکہِ مےٚ ؤنِتھ وٕنکیٚنَس، تَتھ ہٮ۪کہٕ بہٕ جواب دِتھ۔ بیٚیہِ کیٛاہ یار، زندگی مۄکلان یار، مِنٹ مِنٹ زندگی ہُنٛد۔ نہ بایا، ژٕ چھُکھ زوٗل لگان۔ اچھا جگر۔ بوے چھُکھ نا کیٛاہ تام۔ نہیں، انسان تو سب ہیں، بٹ فرق ہے جناب۔ بالکل صحیح۔ یہ بول، آخری بار تو کب نہایا تھا؟ یہِ چھُ وَنان، اَمہِ برونٛٹھ اوسُے ژےٚ سرٛان کوٚرمُت؟ فیصل بوے چھُ وَنان، یہِ چھُ مےٚ فرٛٮ۪نٛڈ یار، زُو لگان۔ فیصل بھائی، پٔتمہِ ییٚلہِ کَرے نا اَسہِ پَرسٕے یار یَکجاہ سرٛان، ژےٚ چھُے نا یاد وٕنہِ کِہیٖنۍ؟ بن زید کے ساتھ کبھی بات کی ہے؟ نہیں بھائی، میں نے کبھی بات نہیں کی ہے اس سے، نہ اس کو جانتا ہوں۔ وٲیِن میں آو، وٲیِن چھُس بہٕ ایٚکچُؤلی گوٚمُت، لۄکٹہِ اوسُس بہٕ گوٚمُت واریاہ ہیٚلہِ یار وٲیِن۔ أسۍ ٲسۍ نا سکوٗلَس پَران، پَتہٕ ٲسۍ گژھان تور، سپورٹس ڈے اوس نا آسان، پَتہٕ گژھان یار 1 بَجے تور۔ بیٚیہِ پَران کٔژمہِ چھُکھ؟ بہٕ چھُس پَران 12تھَس، مگر سکوٗل نہٕ گژھان زٕہٕنۍ۔ بہٕ وَنو پوٚز یار، اَپُز کیٛاہ چھِ وَنُن یا تھَکُن، سکوٗل نہٕ زٕہٕنۍ گژھان یار۔ ٹٮ۪نشَن گٔے نہٕ مےٚ کینٛہہ۔ نہ، وَنہ تُہۍ تہِ ؤنِو یار، اَسہِ تہِ چھُنہٕ ٹٮ۪نشَن کینٛہہ، بیٚکہِ دۄہ پٮ۪ٹھ گٔژھِو نہٕ سکوٗل کینٛہہ یار۔ پَتہٕ دَگنٲیِو گَرِکٮ۪ن یَتھ۔ اچھا، بیٚیہِ ؤنِو تُہۍ، تۄہہِ آز کھیوٚوُ تۄہہِ بَتہٕ، کھیوٚوا تۄہہِ منٛز کٲنٛسہِ وٕنہِ کِنہٕ نہ؟ سیُن کیٛاہ اوس بیٚیہِ؟ اَدٕ لوٚگ سا یا بَے، بیٚیہِ چھی بہٕ کھٮ۪مَے بَتہٕ۔ اچھا، ژٕ کھٮ۪کھ بَتہٕ یار۔ اِنشاء اللہ یِمَے بہٕ اور جلدی یار، ژےٚ نِش یِما کِنہٕ نہ؟ اگر ژٕ وَنَکھ یار، تیٚلہِ یِمہٕ بہٕ۔ دۄیہِ ژورِ دۄہہِ ووت سا بہٕ یار۔ پَتہٕ کھٮ۪مو یَکجاہ اَتی یار۔ کانٛہہ کوسچنا ؤنِو تیُتھ یار، یَتھ نہٕ بہٕ سہل سہل ہٮ۪کہٕ جوابَے دِتھ۔ بیٚیہِ اوس مےٚ کٔمنِٹی پوسٹ اَکھ تہِ کوٚرمُت تَتھ کیو این اے ویٖڈیو خٲطرٕ، تَتھ منٛز تہِ ترٛٲیزیو تُہۍ پَنُن کوسچن، تَتھ تہِ دِمہٕ بہٕ اِنشاء اللہ پَتہٕ جواب۔ ہمارے گھر نہیں آؤ گے؟ اِنشاء اللہ یِمو، کیٛازِ یِمو نہٕ کینٛہہ؟ ژٕ کَتہِ چھُکھ جِگر روزان؟ You are just like Roddy Rathore. اچھا بھائی، مگر مےٚ چھِنہٕ گونٛس کُنہِ یار، تہٕ مےٚ چھِ بَجہِ گونٛس یار۔ چھِنہ سُہ چکنی کمر پہ تیرا میرا دل پھسل گیا۔ ٲسۍ نا سُہ لۄکٹہِ وَنان۔ جی ایف چھِ یا؟ آ، جی ایف چھُ۔ بہٕ ہسا یارا گِنٛدان یار۔ مےٚ کیٛاہ کوٚر؟ میں کُپوارہ میں ملک محلہ۔ اچھا، ملک محلہ پٮ۪ٹھ چھِو تُہۍ روزان کُپوارِ؟ بہٕ چھُس دۄہَے دۄہَے آسان کُپوارِ یار۔ جی، بیٚیہِ what is the capital of China? China, او، یِمَے لٔگۍ مےٚ یار کوسچن کرنہِ۔ کیٛاہ تام اوس سُہ بیٖجنٛگ چھا تَتھ وَنان یار کیٛاہ تام۔ مےٚ ما کٔرِو کوسچن کِہیٖنۍ، بہٕ کَرٕ تیٚلہِ لایو یار ایٚگزِٹ۔ آز چھِ یار ۂٹِس تہِ دود، تُہۍ ؤنِو مےٚ ۂٹِس کیٛاہ دَوا لَگہِ یار؟ وِکٕس تہِ کھیٚیے مےٚ، مگر دَوا وَوا چھُس نہٕ مانان کِہیٖنۍ۔ دَوا وَرٲے ؤنِو، دَوا وَرٲے کِتھ پٲٹھۍ گژھِ مےٚ ہوٚٹ، یہِ کیٛاہ چھِ وَنان، ٹھیٖک۔ President of UN. مےٚ چھا پَتہ یار، پریزِڈنٹ آف UN، سُہ کاژُر اَکھ ہا چھُ یار، سُہ کاژُر چھا پَزی چھا کاژُر؟ ژٕ وَن مےٚ یوٚتُے، ناو وَنَے نہٕ بہٕ کِہیٖنۍ یار، بہٕ وٕچھِ ژےٚ چھیا پَے کاژُر چھا سُہ؟ تٔمِس چھِ تھوڑا مَس سفید سفید۔ پوٚز چھا، بہٕ چھا پوٚز وَنان کِنہٕ اَپُز؟ ہر نیم۔ ہر نیم، ہا؟ اچھا۔ اینٹونیو۔ ہِزا کِنہٕ ہر یار؟ ژےٚ لوگ مےٚ کوسچن کرٕنۍ، مگر اگر سُہ، ژےٚ وَنان ہر نیم یورٕ یار۔ اپنے یوٹیوب جب شروع کیا تو گھر والوں نے کیا بولا تھا؟ ایکچُؤلی ییٚلہِ بہٕ گۄڈٕنٮ۪تھ اوسُس نا یوٹیوبَس پٮ۪ٹھ ویٖڈیو بَناوان، بہٕ اوسُس کھسان ہیوٚر یار ویٖڈیو بَناوان، گَرِکۍ ٲسۍ منٛزَے یار، بہٕ اوسُس نا کھوژان تہِ، منٛزٕ بۄنہٕ ما چھِ آواز بوزان، پَتہٕ ٲسۍ گَرِکۍ منٛزَے ویٖڈیو بَناوان، منٛزَے ٲسۍ وٕچھان تہٕ اَسان، منٛزَے ٲسۍ کَران بے عزتی یار۔ پَتہٕ ییٚلہِ وارٕ وارٕ لٔگۍ نا اَصٕل پٲٹھۍ سَبسکرٛایب یِنۍ، پَتہٕ ووٚنُکھ، "یار، ژٕ چھُکھ اَصٕل کَران، بَناو ویٖڈیو یار۔" منٛزَے آز اگر بہٕ بَناو نہٕ ویٖڈیو کینٛہہ، منٛزَے پَتہٕ چھِ گَرِکۍ وَنان، "ژٕ کیٛازِ نہٕ ویٖڈیو بَناوان؟" میٛٲنۍ گَرِکۍ چھِ آز میٛٲنۍ سٲری ویٖڈیو وٕچھان۔ خبر وٕنکیٚنَس تہِ آسَن لایِو وٕچھان، کٔمِس چھِ پَے یار۔ Her name is Koshur boy. عٲش کٔرِتھ، ژےٚ خٲطرٕ مارَن بہٕ گُر۔ اچھا بھائی۔ بیٚیہِ بوزنٲیِو تُہۍ، بیٚیہِ چھُوا سٲری ٹھیٖک، گَرٕ بار چھا ٹھیٖک؟ مےٚ باسان وۄنۍ گوٚو لایِو سٹریٖم سٮ۪ٹھاہ، کَروا بہٕ بنٛد کِنہٕ نہ؟ انیسا ویری، آز چھِ مےٚ باسان چَنَل گٔمٕژ واریاہ ڈیڈ، نہ چھِ تِتھ پٲٹھۍ وِوٕز یِوان نہ کینٛہہ۔ نَتہٕ اوسُس بہٕ لایِو سٹریٖم کَران، واریاہ ٲسۍ یِوان یار، تقریٖباً 70-80 ٲسۍ یِوان وٕچھنہِ گۄڈٕنٮ۪تھ گۄڈٕنٮ۪تھ۔ آز چھِ یار چَنلٕے ڈیڈ گٔمٕژ یار، کیٛاہ وَنو یار۔ Keep it up bro, love you جگر and support always میری طرف سے۔ Thanks جگر، thanks a lot. ژٕے وَن، سیُن کیٛاہ رَنَے اگر اورٕ یِم، اگر یور یِکھ؟ اگر بہٕ، یہِ چھُ وَنان فیصل صٲب، اگر ژٕ یور یِکھ، ژٕ وَن پانَے ژٕ کیٛاہ سیُن رَنَے بہٕ۔ چھُ سیُن کیٛاہ رَنَکھ ژٕ؟ وَللہ یار، اَکھ اَنَکھ ژٕ گاڈٕ، کٔژ گٔے؟ گاڈٕ تہٕ ہاکھ آسہِ زبردست، فِٹ آیَس منٛز یار۔ یِتھ پٲٹھۍ گَرِچ موج چھِ رَنان یار، فِٹ آیَس منٛز گژھِ لَذت آسُن۔ اَکھ گوٚو گاڈٕ، بیٚیہِ گٔے رِستہٕ ژور، زیادٕ نہٕ کینٛہہ، رِستہٕ ژور، گاڈٕ رِستہٕ ژور، بیٚیہِ کیٛاہ اَنَکھ ژٕ؟ آ، کۄکُر، مگر یہِ نہٕ کینٛہہ، صرف سیٖناڑ یار زٕ ژور، بیٚیہِ ژامَن زٕ ژور پیٖس ہا، بَس یُتُے چھُ مےٚ ضوٚرَتھ، باقی گوٚو یہِ ژٕے۔ اوقات کے حساب سے بات کر۔ اچھا بھائی، اوقات، یہِ چھُنہ مےٚ اوقات یار کہِ بہٕ ہٮ۪کہٕ ییٖتِس ڈِمانٛڈ کٔرِتھ، مےٚ أنِو رِستہٕ، مےٚ أنِو یوٗتاہ یار، یہِ چھُنہ مےٚ اوقات کینٛہہ۔ شیٖپ، اچھا کَٹھ ہیا مٲرۍ زِ یار، سیوٚدُے یار، وۄنۍ کَتھ چھِ یہِ زیادٕ؟ کَٹھ مارکھا؟ لایِو بند نہیں کرنا، بہت مزہ آ رہا ہے قسم سے۔ اچھا۔